سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ العلی العظیم اللہم صلی علی سیدنا محمد وعلی آل سیدنا محمد واصحاب سیدنا محمد وبارک وسلم علیہ اللہم رب اشرح لی صدری ویسر لی امری وحلل عقدۃ من لسانی یفقہوا قولی رب زدنی علما رب زدنی علما رب زدنا علما علم و حلم علم و عمل علم و فہم و لکھن بالصالحین برحمتک یا ارحم الراحمین آمین ثم آمین ٹاٹو گبرو تو گبرو تو دوئمی جمعت ہند طالبان علم تو سیت رٹوک پن لکھٹ بین بھائی یم فسٹس یا کے جی ایس پران آسن تاکہ تم تہ سپدن ام سبق سیت مستفید ٹاٹو گبرو وچھو سو اس پنہ سبقس ای یاد کران چونکہ اس اک پھر کتاب مخلم اس پرت لکھت تو یاد تہ اس تہ کرمت انشاءاللہ آز اس آواز نشان اس پرن چھو تو برتاو امک یاد چھو کرو یہ کیا سو گبرو اتھ ونا آوازی مل آوازی مل مل آواز مطلب گو سو نشان اس ترین حرفن منز باغ گو ترین حرفن منز باغ ایک وٹ رلوت آواز پید کران حرف آواز بیس حرفس من ضم کرت ورتاوس من ان ای تحت جائے چھو یہ آواز مل ورتاوس من ان یتن چھو ات بون کن بوت کرت کن جائے چھو ہر کن بوت امات کرن وچھو سو گبرو یہ آواز آواز نشان تہ چھو یہ گبرو پے یے تو الف یم چھ ترے حرف اکھ چھ پے بیٚیہِ چھُ یے بیٚیہِ چھُ الف یم گٔے ترے اچھر یم ترے اچھر یمن ترٛین اچھرن منٛز یُس منزم اچھر یا یے چھُ یہِ چھُ پے تہٕ یے چھُ الفس سۭتۍ چٲرِتھ پرنہٕ یِوان یہِ چھُ آواز کران پیا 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 یہِ چٲرِتھ لفظ یُس یا یے پرنہٕ آو اتھ پٮ۪ٹھ چھُ آوازِ مِل ورتاوس منٛز یِوان بنیو یہِ پیا یِتھٕے کٔنۍ چھُ گوٚبرٕ پیالہٕ پیالہٕ پے یا یے آوازِ مِل ٹوٗس پٮ۪ٹھ الف لام تہٕ ٲ پیالہٕ یا پیالہٕ یہِ چھُ گوٚبرٕ ییٚتٮ۪ن پیا لہ پیا لہ ییٚتٮ۪ن ترٛووُس آواز میوٗل پٮ۪ٹھٕ نِشان تہٕ بَنیو پیالہٕ یہِ گوٚو گوٚبرو بیٚیہِ بیور بیور بے یے تہٕ واو یے یہِ آو چٲرِتھ پَرنہٕ تہٕ اَتھ پٮ۪ٹھ آو آوازِ میوٗل آواز میوٗل ورتاوُس اَننہٕ تَوَے بَنیو یہِ بیو تہٕ ییٚلہِ رے رَلاوُس سۭتۍ بَنیو بیور بیور ییٚتٮ۪ن چھِ بیٲرۍ سٕنٛز تصویٖر شَکٕل یِتھَے کٔنۍ چھُ بَر بے تہٕ رے بَر برٛگ بے رے یَس پٮ۪ٹھ چھُ آوازِ میوٗل تہٕ گافَس سۭتۍ یی رَلٲیِتھ پَرنہٕ بَنہِ برٛگ برٛگ یہِ گوٚو گوٚبرو برٛگ اَکہِ قٕسمُک جانوَر یُس مردٕ جانوَرَن کھٮ۪وان چھُ پیالہٕ کھرٛاو کرٛال بیور برٛگ گرٕد گرٕد یہِ چھُ گرٛٮ۪د گوٚمُت گرٕد نہٕ کیٚنٛہہ گرٛٮ۪د گرٛٮ۪د یِہوٚے یُس یہِ برٛگ چھُ برٛگ سٕنٛدی پٲٹھۍ چھُ گرٛٮ۪د تہِ آسان برابر ہوٗ بہوٗ یُتھُے چھُ آسان بوٚڑ کھرٛاو لاگ کھۄرَن کرٛال آو دوران بیور چھُ زاگان گگرَس
برگ وڑان پھرس تھدان ٹنگ پپان یہ اس ازکس سبقک یاد بیو اللہ تعالیٰ سوال. السلام علیکم ورحمۃ اللہ وبرکاتہ. فی امان اللہ.